باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم میانیو گوٚبرو۔ کلاس کیٛاہ چھُ گوٚبرو آز؟ 8، سبجیکٹ کشمیری، ڈیٹ کیٛاہ سا چھُ گوٚبرو؟ 13/10/2020۔ ٹاپک چھُ ہوٲیی جہاز، چوٗنٛکہِ أڑہن چھِ اَسہِ راتھ پوٚرمُت، تۄہہِ چھُو اَمہِ برٛونٛہہ تہِ پوٚرمُت، تۄہہِ آسیو بِلکُل ذہنَس منٛز۔ وۄنۍ گوٚو، ییٚمہِ سۭتۍ گژھیو تۄہہِ زیادَے پَہَن اَتھ پنٛنہِ جایہِ روزِو تُہۍ بِلکُل فٔرٕم امتحانہٕ خٲطرٕ۔ اَسہِ پوٚر راتھ، غُبارَس منٛز اوس یِہوٚے گیس بَرنہٕ یِوان۔ آز پَرو أسۍ ہوٲیی جہاز بننہٕ برٛونٛہہ یوٚدوَے غُبارٕ بٲزی سٮ۪ٹھاہ ترقی ٲس کٔرمٕژ، اما پوٚز زِ توتہِ اوس نہٕ اِنسان اَتھ قوبوٗوَس منٛز ہٮ۪کان تھٲوِتھ۔ غُبارٕ اوس ہواہَس ماتحت آسان۔ کیونکہ ییٚلہِ ہوا آسہِ ہے، تیٚلہِ اوس پھۄکہٕ بال پھیران۔ چھِنہ گانٹہٕ بٔڑ ترٛاوان ٲسۍ مٔنٛزی، یِتھَے پٲٹھۍ ٲسۍ تَتھ زمانَس منٛز تہِ کران یِم گوٚبرو یی۔ یور کُن ہوا چاہے تور کُن دِوان اوس غُبارَس دٔرِتھ، پَکناوان اوسُس۔ غُبارَس منٛز بیٚہن وٲلِس اوس اَتھَس منٛز روح، اَتہِ روح پھِرنُک طاقت۔ سٮ۪ٹھاہ سونٛچ سرنہٕ پتہٕ بنووُکھ اکھ پکھ۔ وارٕ تھٲیزیو خیال، جہازس نِش پٮ۪ٹھ کنہِ پکھ۔ اکھ پکھ یُتھ اتھ غُبارس منٛز لوگُکھ، تہٕ یہِ پکھ چلاونہٕ خٲطرٕ آو غُبارس منٛز اکھ لۄتہٕ وٲلۍ سسٹم انجن لاگنہٕ۔ لۄکُٹ انجن ہنا اکھ آیس لاگنہٕ، یعنی اتھ سۭتۍ کرو أسۍ تجرُبہٕ۔ اَمہِ سۭتۍ ہیوٚک اِنسان غُبار اورٕ یور رُخ پھِرِتھ۔ ساروِیو برٛونٛہہ کوٚر 1783 عیسویَس منٛز غُبارَس منٛز بِہِتھ فرانسٕکۍ أکۍ غُبار بازن وٕڈو۔ یعنی مطلب 1783 منٛز کوٚرمُت چھُ أکۍ نفرن غُبارَس منٛز بِہِتھ وٕڈو، مگر أمۍ سُنٛد ناو اوسمُت چھُ ماؤنٹ گول، ییٚمۍ غُبارس ٲس ڈاک سارنٕچ کٲم تہِ ہیٚژمٕژ۔ سمجھ چھُوا یِوان؟ یعنی غُبارس منٛز نیوٗ تٔمۍ ییٚتہِ پٮ۪ٹھ ڈاک سرینگر، مثال کے طور پر، یا سوپر یا جوٚم۔ تہٕ یِتھَے پٲٹھۍ ہیٚژ تٔمۍ ڈاکٕچ کٲم اَتھ۔ ہوٲیی جہاز آو غُبارٕ وٕچھتھٕے بناونہٕ۔ سمجھ چھُوا یِوان؟ 18 دسمبر 1853 عیسویس منٛز کوٚر امریکہ کیو دۄیو بایو ہوٲیی جہاز کہِ گۄڈٕنیُک وُڈرُک کامیاب تجرُبہٕ۔ أکِس بٲیِس اوس ناو ولبر رائٹ تہٕ بیٚیِس اوس ارول رائٹ ناو۔ یِم ٲسۍ أکِس پادٕرۍ سٕنٛدۍ نیٚچوۍ، یعنی سُہ اوسمُت چھُ مول تِمن یُتھُے۔ یِمن تہِ اوس مٲلۍ سٕنٛدۍ پٲٹھۍ مِشیٖن بناونُک شوق، یعنی پٔرزٕ اورٕ یورٕ ڈالان لاگان۔ سمجھ چھُوا یِوان؟ گۄڈٕ گۄڈٕ ٲسۍ تِم رنٛگ ساز، گۄڈٕ اوسمُت یِم رنٛگ کران، پتہٕ ٲسۍ سایکل بناوان، یِم دۄنوَے بٲے بارٕنۍ، تہٕ ٲخرس مِشیٖنہِ ہٕنٛدۍ پٔرزٕ بناونس بٔڑۍ بارٕ وۄستاد۔ یِہُنٛد یہِ گۄڈٕنیُک جہاز وُڈناونُک تجرُبہٕ روٗد صرف 12 سیکنڈن جٲری، ییٚلہِ یِمو جہاز بنوو۔ أتھۍ وقتس منٛز پھیوٗر جہاز صرف 50 فُٹن دوٗر تام۔ 50 فُٹ گوٚو ییٚتہِ پٮ۪ٹھ معموٗلی۔ آد سا گوٚبرو۔ أمۍ تجرُبن کوٚر دُنیاہس یقیٖن زِ اِنسان ہیٚکہِ ضروٗر ہواہس منٛز جاناوارن ہٕنٛدۍ پٲٹھۍ وُڈِتھ۔ رائٹ برادر گٔے یِم زٕ بٲے بارٕنۍ چھِ ہوٲیی جہازٕکۍ اصلی ایجاد کار ماننہٕ یِوان۔ اللہ تعالیٰ کٔرِنو وارٕ کارٕ، آز گوٚو یُتُے۔